وۄنۍ ییٚلہِ أسۍ قرآن پاک شروع کرو، گۄڈٕنیتھ چھِ أسۍ شروعس منٛز پران کیٛاہ؟ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ أعوذ بالله۔ قرآن پاک شروعس منٛز کیٛازِ پران اعوذ؟ اصل چھُ مسلہٕ، اعوذس منٛز چھِ أسۍ پناہ منٛگان شیطانس نِش۔ کس نِش؟ وجہ؟ وجہ چھُ یہِ کہِ اللہ تعالیٰ چھُ یژھان، ییٚمہِ ساتہٕ تہِ میٲنۍ بندٕ قرآن پرن، مےٚ سۭتۍ کلام کرن قرآنس منٛز، مےٚ سۭتۍ ملاقات کرن، میون یہِ کلام پرن، شیطان گژھِ نہٕ اتھٮ۪ن روزُن۔ شیطان کیٛاہ گژھِ ژلُن؟ کیٛازِ حدیث پاکس منٛز چھُ، واریاہ لُکھ چھِ قرآن پران، قرآن پران پران چھُ تِمن پٮ۪ٹھ قرآن لعنت کران۔ کیٛاہ چھُ کران؟ واریاہ چھِ قرآن پران لُکھ، قرآن پران پران چھُ قرآن پاک تِمن رحمت کران۔ منٛزٕ چھُ قرآن آسان پران، أمِس چھُ آسان شیطان أتھی ذہنس منٛز۔ اللہ تعالیٰ چھُنہٕ یژھان کہِ ییٚمہِ ساتہٕ یِم قرآن کھولن، یِم گژھن امہِ ساتہٕ بدل کانٛہہ ایکٹیویٹی کرٕنۍ، یِمن گژھِ نہٕ شیطان روزُن ذہنس منٛز۔ کیٛازِ؟ اگر نمازِ منٛز تہِ شیطان ذہنس منٛز روٗد، تِمن نمازِ گُزارن تہِ چھُنہ اللہ تعالیٰ فرماوان تبٲہی چھِ۔ چھا؟ اتھ قرآن پران پران، بلکہ اکھ دانا اوس فرماوان، بعض حضرات فرمان چھُ حضرت علی سُنٛد قول۔ کیٛاہ؟ فرماوان ٲسۍ، اگر تُہۍ یژھان چھِو أسۍ کرو رۄبس سۭتۍ کلام، پھر نماز پرو۔ نمازِ منٛز چھُ بندٕ کران کس سۭتۍ کلام؟ اگر تُہۍ یژھان چھِو اللہ تعالیٰ کرِ اسہِ سۭتۍ کلام، پھر قرآن کھولو۔ قرآنس منٛز چھُ اللہ تعالیٰ کس سۭتۍ کلام کران؟ اگر امہِ ساتہٕ شیطان روٗد،